اسو چھ نو فاروق احمد خان یتھ ونان نقاشی یہ گئی کشمیر کاپرس واپرس یا پشمین پشمین نقاش گو الگ یہ گو الگ یمسا کر کاٹن آسان کشمیر لان آسان یا باقی وول آسان والی وول والی وول تھی کران اگر یہ سیم میل آپ کن تر سہ گئی اتھ کامہ ولس تو گئی ات سی کامہ تو بیت اس آرِ کام ات سران تم سند خطر لگان سیم میل کیا تک یہ کال نیران ٹائم یت ٹائم کم یت میل یہ کوچ آسان بے انتہی اس نا لگان زیادہ ٹائمس کی تھی وچھو نا یہ تو لوگ نا تھی وچھو امس کن تم لوگ کیا کاکت یہ پیپر روگ امس پیپر پہ تھی پان تھی وچان اس لگان تیوت ٹائم کی مثال کھانا ڈزائن دار تر سا مے ام قسمک تس پہ پانے دمائگی کر چینج وینج شال کھانا یا سٹول تک کر اکس یہ معمولی بس تھی ہچ پوتا کم سے کم دین رپس ترین ہاتھ مے یہ پہ وچو تھی پانے موٹیویٹ ات ریٹ چینج اللہ تعالیٰ فرمت شکر کرو کم آسو زیادہ آسو شکر کرو تس محبوب بارکس کن ییٚمہِ پَتہٕ ٲسۍ میون بَچہِ ہیٚکہِ کٔرِتھ آ بہٕ چھُس بَچہِ ہیٚچھناوان نوکری پٮ۪ٹھ بَچَس کھیٚیہِ وۄنۍ کیٛاہ یِہوے کٲم یہِ چھِ محنتٕکۍ پونٛسہٕ یہِ چھِ ہُہ کینٛہہ محنت کَرو تیٚلہِ میلہِ یہِ گژھِ ریٹ ہُرٕنۍ اگر اَسہِ پیٖسَس پانٛژھ یا دَہ وَٹٕنۍ کَمٕے چھُ تہٕ یَژٕ سانٕے چھِ ژوٚٹ کھٮ۪وان مطلب موٚزوٗرۍ ما ہٮ۪کو أسۍ وٕچھ یَتھ وٲنٛسہِ منٛز کٔرِتھ کانٛہہ چھِ ہٮ۪کان موٚزوٗرۍ کٔرِتھ أسۍ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ کووِڈ دورَس منٛز پیوٚو سورُے رۄبہٕ سُنٛد قسم وۄزُم اَنُن وۄزُم اوٚن تٔتھۍ پٮ۪ٹھ پَکنو پَنُن عیال گَرٕ پَکنو پَنُن پان تہِ پَکنو یُس أزکُک وقتہٕ مِشیٖن دور چھِ واتہِ اَمہِ تَتھ تہٕ یَتھ چھِ فرق وٕنکیٚس واریاہ مِشیٖن دورَس منٛز أکِس چھِ مِثال کَر یِم ٲسۍ اَتھٕ کامہِ وٲلۍ ٲسۍ یہِ کٲم زانان مگر تِم بِچار پیٚیہِ سٲری یَتھ آیہِ مِشیٖن مِشیٖن پٮ۪ٹھ کھَسے چھَس صُبحَس یہِ مال گٲنٛٹہٕ دُ گٲنٛٹہٕ گٔژھِتھ چھِ بیٚیہِ پَتھَر پیٚمٕتۍ اَگرے وۄنۍ اَتھٕ وول کَرِ اَتھٕ وول کَرِ برابر یہِ أکیٛاہ یُس یہِ ٹاپ چھُ یہِ کَرِ بِچارٕ سُہ برابر دۄہَس پیٚٹھ چھُس کَرُن ڈۄڈَس دۄہَس چھُس کَرُن وۄنۍ وٕچھِو تُہۍ پانَے فرق کۭژاہ یی اَتھ میونُے بَچہِ چھُ سُہ مےٚ چھُنہٕ باسان سُہ پَکہِ اَتھ أسۍ کَرو بدل کٲم وۄنۍ ہٮ۪کو بدل کٲم مےٚ گٔے وُہٕے کٲم کَرٕنۍ بہٕ کیٛاہ کَرٕ بدل کٲم مےٚ چھِ ژوٚوُہ مۄکلُن أتھۍ دٮ۪ماغ بہٕ چھُس گژھِ پنٛنہِ کامہِ فٲیدٕ بہٕ کَرٕ پنٛنہِ کٲم بہٕ چھُس أتھۍ منٛز خۄش أسۍ چھِنہٕ لایٹہٕ آسہِ برابر تی کٲم یہِ چھِ پٮ۪وان تھاوُن نظر أتھۍ کُن دِل پھَشا پھَشا یہِ کَتہِ پَکہِ یہِ کیٛاہ چھِ بَناوان یِتھ کٔنۍ أسۍ بَناوو أکِس گۄلاب اَمہِ پَتہٕ بَناوو یِتھ کٔنۍ أسۍ ٹایم اَتھ چھُ لایٹ آسان ٹایم بَرابر لگان ییٖژاہ کٲم اَتھ ٹایم لَگہِ اَتھ.